دۄدٕ وانٛگن بناونٕچ فرمٲیش ٲس اَسہِ تبسم جان صاحبن دِژمٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ اَسہِ تہِ ٲسۍزیو پننٮ۪ن دُعاے خیرن منٛز شٲمِل تھاوان۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آز دۄدٕ وانٛگن، یعنی کہِ وانٛگن یَکھٕنۍ۔ اَمِچ فرمٲیش چھِ اَسہِ پنٕنۍ أکۍ ویورن دِژمٕژ۔ لیٚجہِ منٛز ترٛاوٕ بہٕ یہِ آبہٕ اوٚڑ جگ۔ اَتھ منٛز ترٛاوَکھ بہٕ یِم وانٛگَن، یِمَن کھسہِ پھُکُر۔ وانٛگَن چھِ تٲثیٖر کِنۍ گرم آسان، أسۍ چھِ ہمیشہِ وانٛگنَن پھُکُر کھالان۔ کینٛہہ لُکھ چھِ وَنان کہِ اَسہِ چھُنہٕ وانٛگَن وَیان۔ وانٛگَن چھِ بَڑٕ بہتریٖن چیٖز، مگر رَننُک چھُ طریٖقہٕ اَتھ، ییٚمہِ سۭتۍ چھُ اَتھ تٲثیٖر گژھان چینج سِونہٕ سۭتۍ۔ وانٛگنَن کھوٚت پھُکُر۔ وۄنۍ والہٕ بہٕ لیٚج گَگہٕ پٮ۪ٹھ بۄن۔ وۄنۍ لاگہٕ بہٕ تٲو گَگَس۔ وۄنۍ ترٛاوٕ بہٕ تایہِ تیٖل۔ پھُکُر کھٲلِتھ ترٛٲے مےٚ وانٛگَن ٹوٗکرِ منٛز تہٕ پٮ۪ٹھٕ ترٛوومَکھ تُرُن آب تہٕ گۄڈٕ پَشپٲیِم پوٗرٕ تہٕ پَتہٕ تُلِم یَتھ پَلیٹَس پٮ۪ٹھ۔ وۄنۍ چھِ مےٚ یِم تَلٕنۍ۔ وانٛگَن چھِنہٕ مےٚ اِکوَٹَے تَلٕنۍ کینٛہہ، یِم چھِ مےٚ ہَنہِ ہَنہِ تَلٕنۍ، یِتھ کٔنۍ گاڈ چھِ تَلان۔ زٕ زٕ ژور ژور وانٛگَن، تِکیٛازِ یِم گژھن پوٗرٕ تَلنہٕ یِنۍ۔ کینٛہہ لُکھ چھِنہٕ ہٮ۪کان وانٛگُن کھٮ۪تھ، وانٛگُن کھٮ۪نسٕے سۭتۍ چھِ تِمَن، اللہ تعالیٰ بَچٲیِن، تکلیٖف کَران۔ تہٕ وۄنۍ اگر پھُکُر کھٲلِتھ رَنو، تیٚلہِ چھُ یہِ بَنان صحتہٕ باپتھ مُفیٖد۔ وانٛگنَن لوٚگ تٔلِنۍ، وۄنۍ ترٛاوٕ بہٕ یہِ یَتھ منٛز۔ یِتھَے کٔنۍ کَرَکھ وۄنۍ باقٕے وانٛگَن تہِ بہٕ فرٛاے۔ یہِ زامُت دۄد، بسم اللہ۔ وۄنۍ دِمہٕ بہٕ اَتھ چھۄکھ۔ تَتھ ترٛاوٕ بہٕ مِکسٕڈ مصالہٕ اَکھ چمچہٕ۔ یہِ چھُ سُے مِکسٕڈ مصالہٕ یُس مےٚ نَوَن مصالَن چھُ بنومُت۔ تِمَن نَوَن مصالَن ہٕنٛز ویٖڈیو چھِ مےٚ آلریڈی چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمٕژ۔ یِمَن نَوَن مصالَن ہُنٛد مےٚ مِکسٕڈ مصالہٕ چھُ بنومُت، یُس مےٚ دۄدَس ترٛوو۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بٲدیان ڈۄڈ چمچہٕ، شونٛٹھ پوڈَر ترٛاوٕ بہٕ یَتھ اوٚڑ چمچہٕ۔ اَتھ دِمہٕ بہٕ کھَلَن کھَلَن۔ گَنٛڈٕ اَکھ چھُ مےٚ تھوٚمُت کترٲیِتھ، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ نوٗنَس 2 چمچہٕ تہِ ترٛاوٕ بہٕ۔ یَتھ چھِ مےٚ کھَلَن کھَلَن تھاوٕنۍ جٲری، ییٖتِس کالَس یَتھ آمَن نیرِ، دۄد گژھِ نہٕ پھَٹُن۔ وۄنۍ ترٛاوٕ بہٕ یِم فرٛایڈ وانٛگَن اَتھ دۄدَس منٛز۔ آبہٕ چونٛچہٕ اَکھ زٕ، بَس زیادٕ نہٕ کینٛہہ۔ وانٛگَن ہیٚتِن تیار یِنۍ، وۄنۍ ترٛاوٕ بہٕ یِمَن یہِ پُدنہٕ رَس، پُدنہٕ چمچہٕ اَکھ۔ اَکھ زٕ گرٛٮ۪کہٕ دِمہٕ بہٕ اَتھ بیٚیہِ وٕنہِ۔ دۄدٕ وانٛگَن گٔے تیار، وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھٕ لیٚج بۄن۔ بسم اللہ۔ دۄدٕ وانٛگن بناونٕچ فرمٲیش ٲس اَسہِ تبسم جان صاحبن دِژمٕژ۔ تبسم جانٕنۍ فرمٲیش کٔر مےٚ پوٗرٕ، انشاء اللہ الرحمن آیندٕ کرو باقین ویورن ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ اگر تۄہہِ سٲنۍ أزِچ ویڈیو ٹارِ کٔژ، ویڈیو کٔرۍزیون لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرائب، بیل آیکن کٔرۍتن پریس تہٕ آل کٔرۍتن سلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویڈیوَن ہٕنٛز نوٹیفکیشن واتہِ تِمن تامَتھ بر وقت۔ نٔیِس ویڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔